السلام علیکم، خوش گیلدِنِز۔ آز چھِ أسۍ آمٕتۍ أکِس خاص مٲلَس منٛز۔ یہِ چھِنہٕ خٲلی اَکھ مٲلہٕ کینٛہہ، یہِ چھِ اَکھ ٹیکنالجی سینٹر تہِ، ییٚتہِ سٲری نٔے نٔے اِنوویشن، نٔے کٲم چھِ یِم کَران۔ تہٕ مگر یہِ چھِنہٕ عام مٲلہٕ کینٛہہ، یہِ چھُ سُہ مٲلہٕ یُس واریاہ لۄکٕٹۍ بَچہِ چھِ پَنٕنۍ پروجیکٹ بَناوان پنٛنِس مُلکَس خٲطرٕ، پنٛنہِ ٹیکنالجی خٲطرٕ یِم چیٖز ایجاد چھِ کَران، سُہ چھِ آز یِم کَران ایگزِبِشن۔ تہٕ أسۍ تہِ ہاوو تۄہہِ، أسۍ واتو وٕنکیٚس اَندَر، تہٕ سورُے کینٛہہ ہاوو تۄہہِ أسۍ اَتھ ویٖڈیوَس منٛز۔ ییٚکیٛاہ چھِ أسۍ وٕنکیٚس اَژان اَندَر۔ تُہۍ چھِو وٕچھان بورڈ لیکھِتھ، "خوش گیلدِنِز"، یعنی ویلکم چھُ تُہُنٛد، خوش آمدید۔ تہٕ أسۍ چھِ اَژان وٕنکیٚس اَندَر، یہِ چھُ آمٕتۍ شُرٮ۪ن خٲطرٕ بیلوٗن وٲلۍ تہِ یا باقٕے چیٖز تہِ چھِ آمٕتۍ۔ تہٕ تُہۍ وٕچھِو اَکھ چیٖز، صفٲیی کۭژاہ چھِ، نَتہٕ چھِ یہِ اَکھ پبلِک ڈیٖلِنٛگ، یہِ چھِ مٲلہٕ اَکہِ ٹایپُک، ییٚتہِ چھِ اَکھ اِوٮ۪نٛٹ، یِتھ کٔنۍ کٔشیٖرِ منٛز اِوٮ۪نٛٹ چھِ گژھان، پَتہٕ تَتہِ ژھۄٹھٕے یوت۔ تہٕ مگر وٕچھِو ییٚتہِ کۭژاہ صفٲیی چھِ، کیٛازِ لُکھ چھِنہٕ ژھۄٹھ ترٛاوان سڑکَن پٮ۪ٹھ کینٛہہ، ڈسٹ بِن آسہِ أکِس جایہِ لٲگِتھ، تٔتھۍ منٛز ترٛاوان سورُے پَنُن ژھۄٹھ۔ تہٕ یِم چھِ ٹرٛکہٕ، ٹرٛکَن منٛز تھاوان پَتہٕ یِمو لۄکٕٹۍ لۄکٕٹۍ روٗم بَنٲومٕتۍ، اَتھ منٛز تھاوان پَتہٕ فِلم تھیٹر یا کانٛہہ نُمٲیِش چھِ تھاوان پورٹیبٕل، کیٛازِکہِ یُتھُے پَگاہ یہِ دۄن ترٛٮ۪ن دۄہَن منٛز مٲلہٕ مۄکلہِ، ٹرٛک وَتھِ تہِ نیرِ، زیادٕ نۄقصان گژھِ نہٕ جایہِ تہِ کِہیٖنۍ۔ نہ چھِ گۄڈٕ تِم پٮ۪وان کِلۍ ٹھُکٕنۍ، چِلۍ ٹھُکٕنۍ۔ تہٕ یہِ چھِ ریٖسٔرٕچ نٔو جاے، چھِ وٕچھان چھُ زیٖٹھ گِلاس ٹایپ بِلڈِنٛگ چھِ، گِلاس، چاے گِلاس۔ یہِ گوٚو ٹیکنو سوٗک میپ، کیٛازِکہِ یِم چھِ واریاہ ایٚکسٹینٛڈ کَران۔ أسۍ چھِ ترٛےٚ زونَس نِش یُس جاے چھِ پٮ۪ٹھ کَنۍ دٔچھِنۍ کِنۍ۔ تہٕ وۄنۍ ییٚتہِ چھِ تھوڑا نوٚوُے، اَوَے چھِ یِمو پوٗرٕ ٹیکنالجی ڈِفٮ۪نس سورُے اوٚنمُت کینٛہہ، یَتھ منٛز ٹینک ٲسۍ آسان، ڈرٛون ٲسۍ آسان۔ یہِ چھِ خٲلی نارمَل 10th تام بَچَن خٲطرٕ، یِم پانہٕ پرٛوجَکٹ چھِ بَناوان۔ تہٕ اَسہِ چھِ کٔشیٖرِ منٛز اَکھ پرٛابلِم، مےٚ وٕچھ، بہٕ اوسُس ریٖسٮ۪نٛٹلی، بہٕ چھُس وٕنکیٚس کٔشیٖرِ منٛزٕے، مےٚ وٕچھ ریٖسٮ۪نٛٹلی پَنٕنۍ شُرٮ۪ن ہِنٛز 10th کِتاب یا 7thٕچ میتھٕچ کِتاب، ساینس، سُہ سیم یُس بہٕ اوسُس پَران یا یُس میون سیٖنیَر ٲسۍ پَران۔ چینٛج گٔے نہٕ کِہیٖنۍ، دُنیا ووت کَتہِ پٮ۪ٹھ کوٚت، أسۍ چھِ تِمَے کَچا ہاوُس تہٕ پَکا ہاوُس پَران۔ گوٚو اَسہِ چھِ پَنٕنۍ بَچہِ تھوڑا زیادٕ ایٚکسِل کَرناوٕنۍ۔ تہٕ وۄنۍ اَژو أسۍ أکِس لۄکٹِس منٛز، تُہۍ وٕچھِو کِتھ کٔنۍ چھِ یِمو بَچو پانَے واریاہ کٲم کٔرمٕژ اَکھ وایِڈ پنٛنہِ سوسایٹی خٲطرٕ۔ بیٚیہِ یِم کٔشیٖرِ منٛز یِم بَچہِ آسَن، یِمو پَنٕنۍ پرٛوجَکٹ آسَن، تِم تہِ ہٮ۪کَن ٹیکنو فیسٹَس منٛز ایٚپلاے کٔرِتھ۔ پَتہٕ اگر تِہُنٛد پرٛوجَکٹ ایٚپرٛوٗ چھُ گژھان، تِمَن چھِ یِوان پَتہٕ اِنوایِٹ کَرنہٕ فار الگ پرٛوسٮ۪س۔ اَتھ منٛز چھِ پَتہٕ ساینس پرٛوجَکٹ، سوشَل ساینس یا اٮ۪نوارمٮ۪نٛٹَل ساینس، اَتھ منٛز چھُ سورُے کینٛہہ، ہر کانٛہہ پرٛوجَکٹ چھُ اَتھ منٛز یِمو تھوٚومُت۔ بیٚیہِ چھِ آز اَصلی دوٚیِم دۄہ، تَمہِ کِنۍ چھِ واریاہ تھٔکۍمٕتۍ تہِ، بیٚیہِ چھِ لنٛچ ٹایم، أڑۍ آسان لنٛچ کَرنہِ گٔمٕتۍ، تَوَے چھِ باسان کانٛہہ کانٛہہ کاوُنٛٹَر خٲلی، مگر راتھ اوس یہِ واریاہ زیادٕ کرٛاوڈٕڈ۔ بہٕ اوسُس راتھ تہِ آمُت، مگر تَمہِ وِزِ اوس اَسہِ آمُت پنٛنہِ خٲطرٕ۔ ییٚکیٛاہ چھِ ہاوان لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن یہِ سُہ جادوٗیی سُہ کَوَچ سوٗٹ۔ بیٚیہِ چھِ تۄہہِ سارنٕے سۭتۍ گُزٲرِش کہِ اگر تۄہہِ باسان چھُ أسۍ ہٮ۪کو کٔشیٖرِ منٛز، یِم کٔشیٖرِ منٛز سٲنۍ جوان چھِ، سٲنۍ بَچہِ چھِ، یِمَن چھِ اَسہِ جَنرَل اَکھ ایٚویرنیٚس پرٛووایِڈ کَرٕنۍ اَکھ ژھۄٹَس مُتعلِق، تہٕ بیٚیہِ اگر تِم کانٛہہ سوسایٹی خٲطرٕ کانٛہہ پرٛوجَکٹ چھِ اَنان، چاہے تِمَن پَتہٕ فنٛڈِنٛگ آسہِ ضوٚرَتھ، تِمَن آسان اِنوٮ۪سٹمٮ۪نٛٹ ضوٚرَتھ، کیٛازِکہِ اَسہِ چھِنہٕ کٔشیٖرِ منٛز سُہ کَنسیٚپٹ زیادٕ کینٛہہ۔ اَسہِ چھُ گوٚمُت صرف مکانَن کُن، ییٚتہِ کانٛہہ پونٛسہٕ تَتہِ سُہ گوٚمُت مکانَن اِنوٮ۪سٹ۔ تھوڑا چھِ اَسہِ پَنٕنۍ ینٛگ جَنریشَن تہِ پرٛموٹ کَرٕنۍ، ییٚمہِ سۭتۍ اَسہِ یی فٲیدٕ چھُ۔ سولَر سِسٹَم چھُ اَکھ مِثال۔ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، یِمَے 10th آسہِ نہٕ آمٕژ کٕہٕنۍ، لگ بگ یِم آسَن سٲری 8th، 9th۔ تہٕ وۄنۍ نیرو أسۍ نٮ۪بر، آسو باقیَن ٹٮ۪نٛٹَن منٛز، کیٛازِ اگر یِتھَے کٲٹھۍ کَرو أسۍ ٹرٛاوٕل، تیٚلہِ چھِ گژھِ واریاہ لینٛگتھی ویٖڈیو۔ تہٕ یَتھ منٛز چھِ اَکھ سیٚکشَن وُچھ مےٚ، تَتھ منٛز چھِ ہاوان یِم کہِ مکان کِتھ کٔنۍ چھِ بَناوان، کیٛاہ چھِ اَپارٹمٮ۪نٛٹ بَناوان، بِلڈِنٛگ بَناوان، پَتہٕ تَمیُک آب کِتھ کٔنۍ گژھِ، تَمہِ سۭتۍ کیٛاہ اَثر پیٚیہِ، اِکولاجی کِتھ کٔنۍ کَرو أسۍ مینٹین، اِکو سِسٹَم کِتھ کٔنۍ کَرو مینٹین۔ سُہ چھُ یِمو پوٗرٕ اَصٕل پٲٹھۍ بَنومُت۔ اِنسُلیشَن کِتھ کٔنۍ کَرو، گَرٕ کِتھ کٔنۍ تھاوو کَم، کیٛازِکہِ وۄنۍ چھِ کٔشیٖرِ منٛز تہِ وَنٛدٕ یِنہٕ وول، اٮ۪نَرجی چھِ آسان کَم، چاہے پاوَر چھِ، زیُن چھِ، بُخٲرۍ چھِ، اَوَے آسان اِمپاٹَنٛٹ چیٖز اِنسُلیشَن۔ اِنشاء اللہ تَتھ پٮ۪ٹھ کَرو بیٚیہِ اَکھ زٕ ویٖڈیو کَوَر، کیٛازِکہِ أسۍ ہٮ۪کو کٔشیٖرِ منٛز اَکھ اَصٕل اِنسُلیشَن کِرٛییٹ کٔرِتھ گَرَن منٛز۔ ییٚکیٛاہ چھِ اَکھ فُل ایٖکو سِسٹَم بَنومُت بِلڈِنٛگ ہُنٛد، مَکان، پَتہٕ تَمیُک آب، پَتہٕ سُہ کوٚت گژھِ، اَکھ پرٛاپَر۔ بیٚیہِ چھِنہٕ یہِ أکۍ بٔڑۍ نفرَن بَنومُت کینٛہہ، یہِ چھِ لۄکٹیو بَنومُت، کیٛازِکہِ یِمَے چھِ برونٛٹھ کُن أکِس مُلکُک، أکِس کَنٹرٛی ہُنٛد مُستقبل آسان۔